قرآن پاکس منٛز چھُ ایمان والٮ۪ن تعالیٰ فرماوان، اللہ تعالیٰ، یا ایھا الذین آمنوا لا تأکلوا اموالکم بالباطل۔ ایمان والو، ناجٲیز طریٖقو پٮ۪ٹھ مہ کھیٚیِو چیٚیِو کینٛہہ۔ لعن رسول اللہ، مسلم شریفس منٛز چھُ، لعنت کٔر رسول کریم صلی اللہ علیہ وسلم۔ لعنت مطلب کیٛاہ گوٚو؟ اکھ گٔے رحمت، بیٛاکھ گٔے لعنت۔ لعنت مطلب گوٚو، یعنی اللہ تعالیٰ ییٚمِس نفرس پننہِ رحمتہٕ نِش نٮ۪بر کرِ، تمیُک مطلب گوٚو تٔمِس پٮ۪ٹھ کیٛاہ چھِ ؤژھمٕژ؟ کس کٔرٕکھ لعنت؟ یہِ بوٗزِو دھیان سان، ژورن نفرن۔ لعن رسول اللہ آکل الربا، فرمووُکھ، سوٗد کھٮ۪ن وٲلِس چھِ لعنت پروردگار سٕنٛز۔ و موکلہ، ییٚمۍ کانٛہہ سوٗدِ کھیاونو، حرام کھیاونو، تٔمِس تہِ لعنت۔ و کاتبہ، یُس سوٗدی کاربار لیکھن وول آسہِ، چھِنہ أڑۍ دِوان پونٛسہٕ سوٗدس پٮ۪ٹھ، مُنُس چھُکھ آسان پتہٕ لیپ ٹاپ ہٮ۪تھ۔ ییٖژ نہٕ ٹیٹھ أمِس سوٗد کھورس، تیٖژ أمِس مُنُشس پتہٕ پتہٕ۔ یہِ تہِ چھُ اکھ تاو نا۔ سکوٗل کِس پرنسپلس چھنہٕ تیٖژ ٹیٹھٕے آسان، ییٖژ کلرکس آسان۔ اکھ نفر دِوان سوٗدس پٮ۪ٹھ رۄپیہِ، بیٛاکھ چھُ أمۍ سُنٛد کاربار لیکھان حساب، لیپ ٹاپ تھوٚمُت، رف کاپی، ڈایری تھٲومٕژ، تۄہہِ چھا سمجھس یِوان؟ یُس یہِ صرف لیکھان آسہِ سوٗدی کاربار، کھیوٚوُن ما، کھیاونووُن ما، صرف چھُ لیکھان۔ نبی کریم صلی اللہ علیہ وسلم فرموو، لیکھن وٲلِس تہِ لعنت۔ وشاہدیہ، سوٗدی کاربارس منٛز گارنٹر یُس روزِ کٲنٛسہِ، تٔمِس تہِ لعنت۔ اکھ درٛاو KCC کڑنہِ، کیٛاہ؟ بیٛاکھ درٛاوُس پتہٕ پتہٕ، دوٚپنس، "ہتا ژٕ زالکھا میانہِ کھۄتہٕ برونٛٹھ قبر، بہٕ تہِ زالہٕ۔" گارنٹر۔ تۄہہِ چھا ذہن ییٚتی؟ اہن حظ۔ ہُہ درٛاو سوٗدس پٮ۪ٹھ موبایل اننہِ، ہُہ درٛاوُس برونٛٹھ برونٛٹھ گارنٹر۔ یا کانٛہہ دِوان سوٗدس پٮ۪ٹھ رۄپیہِ، ہُہ چھُس دپان، "ہتا، مطلب، بہٕ یِمے سۭتۍ"، کٔر مےٚ سُفٲرِش، دیٛاونٲوِن رۄپیس 10 لچھ، أمِس تہِ لعنت، أمِس تہِ لعنت۔ اَسہِ چھُ تھوٚمُت یاد، دوستی گٔے، یُس اَسہِ یِہوٚے ڈرٛیٖم الیونس پونٛسہٕ دی، شرابس خٲطرٕ پونٛسہٕ دی، سوٗدی کاربارس خٲطرٕ پونٛسہٕ دی۔ وٕچھِو، کۭتیٛاہ نادان چھِ جوان۔ سُہ تہِ چھا کانٛہہ دوس یُس ژےٚ شراب چاونایہِ؟ سُہ تہِ چھا کانٛہہ دوس ییٚمِس سۭتۍ پٔکِتھ ژےٚ نٮ۪ماز گژھی قضا؟ سُہ تہِ چھا کانٛہہ دوس یُس ژےٚ اَپُز ہیٚچھنایہِ؟ سُہ تہِ چھا کانٛہہ دوس یُس ژےٚ سوٗدی کاربارس منٛز واتی؟ ییٚمِس سۭتۍ ژےٚ باسی نا مےٚ چھُ ایٖمان کم گژھان، مےٚ چھُ نۄقصان گژھان دیٖنس، سُہ ترٛاوُن جُدا، تٔمِس سۭتۍ ما وۄتھ بیٚہہ۔ صحبتس چھُ اثر، صحبتس کیٛاہ چھُ اثر؟ حرام۔ نبی اکرم صلی اللہ علیہ وسلم فرمووُکھ، تتھ جسمس پٮ۪ٹھ چھُ جنت حرام، تتھ جسمس پٮ۪ٹھ چھُ جنت حرام، تتھ جسمس پٮ۪ٹھ چھُ جنت حرام، یُس جسم یٹھیو، پلیو، بڑیو، مٹیو، حرام کھیٚیہِ کھیٚیہِ۔ مُشُک تہِ دِیَس نہٕ ہٮ۪نہٕ پروردگار جنتُک۔ اللہ تعالیٰ فرماوان، یا ایھا الناس، اے لوگو، کلوا مما فی الارض حلالا طیبا ولا تتبعوا خطوات الشیطان انہ لکم عدو مبین۔ اے لوگو، زمینس منٛز نٔژِو، حلال ژٲرِو تہٕ کھیٚیِو۔ ولا تتبعوا خطوات الشیطان، شیطان کے راستے پر نہیں چلنا۔ یعنی حرام چھو شیطان وتھ، حلال چھو رب سٕنٛز وتھ۔